اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم چاچو بچو السلام علیکم آج پر استری من کوشر سب کش نا چار ہوئی دان گوڑ وث ٹانگ اسلم گوڑ کیا چھ کران اکرم ٹانگس لما اسلم کھار کیا چھ کران اکرم بور ساران اسلم گاو کیاہ چھ دِوان اکرم دۄد اسلم داند کیاہ چھ کران اکرم البٲنۍ لما کھر چھ ساران بور گُر چھ لما ٹانگس داند چھ لما البٲنۍ گاو چھ دِوان دۄد وُس چھ چیوان دۄد پٔرِو تہٕ لیٚکھِو کھر چھِ ساران بوٗر گاو چھِ دِوان دۄد گُر چھِ لَمان ٹانٛگَس لیٚکھِو دۄد گُر دۄہ تھوٚتھ لفظ بَنٲیِو مِثال گاو الف واو گاو کیف الف واو کاو نون الف واو ناو واو الف واو واو جواب لیکھو بور کُس چھُ ساران بور چھُ کھر ساران ٹانگس کُس چھُ لَمان ٹانگس چھُ گُر لَمان دۄد کُس چھُ چیوان دۄد چھُ وُس چیوان باقٕے وسلام